یی وَوَکھ سونتَے۔ شیخ نوٗر الدیٖن رحمتہ اللہ علیہ دِژے ژےٚ اصل پٲٹھۍ ژینہٕ وٕنۍ کٲشِر پٲٹھۍ۔ دَپان، یی وَوَکھ سونتَے تہٕ تی لونَکھ ہردَے۔ یی وَوَکھ سونتَے تہٕ تی لونَکھ ہردَے۔ وَندَس کَریس ٲش تہٕ تمتا۔ پہلوانو ہاو پنٕنۍ مردی۔ دم دم پرسا اسمِ اللہ۔ چٲنۍ تہٕ میٲنۍ پہلوانن، اسہِ طاقتورو تہِ ہوو نا مردی، ہوو نا؟ اسہِ ہوو مردی یِہوٚے مَس ژیٹنس، مردی، ہاں؟ اسہِ ہوو مردی یِمے ڈانس کرنس، وۄٹہٕ تُلنس۔ مگر یہِ اوس نہٕ اتھ کرُن، اتہِ اوس پرُن سبحان اللہ، الحمدللہ، اللہ۔ تتہِ اوس یِہوٚے دِوان، یِمے ٲسۍ گفٹ۔ تتہِ ٲسۍ یِمے گفٹ، تتہِ اوس نہٕ ییٚتیُک گفٹ سۄن، تتہِ اوس نہٕ ییٚتیُک گفٹ مہرازس وٲج، تتہِ اوس نہٕ ییٚتیُک گفٹ مہرازس چین، تتہِ اوس نہٕ ییٚتیُک گفٹ مہرنہِ۔ اتھ معاملس اندر گفٹ آسہِ تہِ، یہِ نہٕ شوٗبٲنی آز۔ کیٛاہ دِوان گفٹ؟ سۄنہٕ سٕنٛز چپل دِوان گفٹ۔ ہاں؟ گفٹ کیٛاہ دِوان؟ لہنگا دِوان گفٹ، لہنگا۔ دپان چھُس عریان گژھ وارٕ۔ تہِ دِوان یہِ نہٕ شوٗبی۔ تتہِ کیٛاہ اوس گفٹ دِوان؟ وٕچھِو گفٹ کیٛاہ دیُت پننہِ گرٕ واجنہِ محمد رسول اللہ صلی اللہ علیہ۔ ناو اوسُس جویریہ رضی اللہ تعالیٰ۔ دپان میٲنِسٕے حُجرس اندر چھِ وٲلۍ کائنات کِس امام، میٲنِس سردار تہٕ سرتاج محمد رسول اللہ صلی اللہ علیہ۔ بہٕ چھُس میٲنِسٕے حُجرس منٛز امہِ دۄہ وٲتۍ۔ فجر خٲطرٕ ییٚلہِ کھڑا گٔے، نماز پرنہِ درٛایہِ مسجد نبویس کُن محمد رسول اللہ صلی اللہ علیہ۔ فجر نماز پرنہِ بہٕ ٲسٕس کتھ پٮ۪ٹھ؟ مصلیٰ پٮ۪ٹھ، جایہِ نمازِ پٮ۪ٹھ ٲسٕس۔ امہِ پتن آیہِ واپس کر؟ آفتاب کھٔسِتھ۔ آفتاب کھٔسِتھ آیہِ واپس، یہِ اوس معموٗل نبی رحمت صلی اللہ علیہ۔ توٚتن تام ٲسۍ روزان پننہِ جایہِ، مصلی جایہِ۔ امہِ پتہٕ ٲسۍ نمازِ اشراق پران، امہِ پتہٕ ٲسۍ واپس۔ اشراق نماز ییٚمۍ پٔر، کوٗتاہ ثواب چھُس اتھ رُکنس؟ اکہِ حجُک تہٕ اکہِ عمرُک ثواب۔ سمجھ آوا؟ یِہوٚے چھُ۔ اَسہِ چھُ اَمہِ ساتہٕ آسان کیٛاہ؟ أسۍ چھِ آسان نِندٕر کران، کھرٛۄکھ وایان، دَپان، نہ حظ، صُبحُک ٹایم کریوکھ بیان، یہِ چھُ برکتُک ٹایم میٲنِس اُمتس۔ صُبحُک ٹایم اوس سٲنۍ آرامس لیفا لگٲومٕژ ہیوٚر، نتہٕ ٲسۍ گٮ۪وان وانس سۭتۍ، نتہٕ ٲسۍ بدل کُنہِ کارس سۭتۍ۔ امہِ ساتہٕ ٲسۍ نہٕ أسۍ تِمن چیٖزن سۭتۍ۔ بہرحال دپان، آفتاب کھسنہٕ پتہٕ آو واپس آفتاب نبوت محمد رسول اللہ صلی اللہ علیہ۔ بہٕ اوسُس تمے انداز مصلیٰ پٮ۪ٹھٕے۔ جویریہ رضی اللہ تعالیٰ عنہ زوجہ، ژٕ چھکھا وُنہِ مصلیٰ پٮ۪ٹھ؟ اہن حظ یا رسول اللہ صلی اللہ علیہ، اہن حظ میانہِ سردار۔ کیٛاہ ٲسٕکھ کران؟ دوٚپُن، ذِکرِ اذکار، اللہ اللہ، سبحان اللہ۔ دوٚپنَس، یِم مےٚ ترٛےٚ کلمات پٔرۍ، ژےٚ یہِ تَنہٕ پٮ۪ٹھ وُنیُک تام گٔیَکھ ذِکر و اذکار کران، ژےٚ یہِ تَنہٕ پٮ۪ٹھ وُنیُک تام گٔیَکھ پننہِ زبٲنۍ دۄہراوان اللہ تعالیٰ سُنٛد یاد۔ مےٚ پوٚر اکھ کلمہٕ ترٛیٚیہِ لٹہِ، مےٚ زیوٗن تَمہِ کھۄتہٕ زیادٕ ثواب۔ اکُے کلمہٕ پوٚر مےٚ ترٛیٚیہِ لٹہِ، یہِ ژےٚ تنہٕ پٮ۪ٹھ پوٚرُتھ وُنیُک تامتھ، تہِ چھُ تٔتھۍ ثواب، تمہِ کھۄتہٕ زیادٕ۔ کیٛاہ حظ پوٚروٕ یا رسول اللہ صلی اللہ علیہ؟ بوز سا میانہِ زوجہ، تھاو یاد۔ سبحان اللہ وبحمدہ عدد خلقہ ورضا نفسہ وزنة عرشہ ومداد کلماتہ۔ ترٛیٚیہِ لٹہِ چھُ پرُن صُبحن تہٕ شامن۔ ترٛیٚیہِ لٹہِ چھُ پرُن صُبحن تہٕ شامن۔ ییٚمۍ پوٚر، امہِ کھۄتہٕ زیادٕ ثواب کرٮ۪س عطا ذاتِ ذوالجلال حضرت اللہ۔ یہِ اوس گرٕ واجٮ۪ن یِوان دِنہٕ تتہِ۔ ژےٚ تہٕ مےٚ کیٛاہ دیُت، تہِ چھِ اَسہِ پَیی اَسہِ کیٛاہ دیُت۔ اَسہِ کۭتیٛاہ اَتھ معاملَس اندر خرافاتو ؤلۍ، تہِ چھُ اَسہِ معلوٗم۔ اَسہِ ہیوٚک نہٕ پننہِ گرٕ واجنہِ بُرقہٕ دِتھ، اَسہِ ہیوٚک نہٕ بُرقہٕ گفٹ دِتھ۔ اَدٕ کَتہِ دِمو أسۍ؟ اَسہِ دیُتُس لہنگا گفٹ، اَسہِ دیُتُس سۄن گفٹ، مگر بُرقہٕ ہیوٚک نہٕ دِتھ۔ دَپان، بُرقہٕ کَتھ لَگٮ۪س؟ یہِ نَے باسی نہٕ مہرِنۍ بُرقس منٛز، یہِ نَے باسی نہٕ عبایاہس منٛز مہرِنۍ۔ ییٚتہِ چھُ کٔشیٖرِ ہُنٛد وَنان، دَپان، سۄ ٲس نہٕ مہرِنی باسان۔ کیٛازِ؟ تٔمِس اوس نہٕ لٲگِتھ لہنگا، تٔمِس اوس نہٕ لہنگہٕے لٲگِتھ۔ تَلہٕ سا لٲگِتھ اوسا لہنگا فاطمہ الزہرا رضی اللہ تعالیٰ؟ ہے اوس سا حض؟ ہے سۄن کوٗتاہ اوس؟ ہے کۭتیاہ پونٛڈ ٲسۍ؟ ہاں، کۭتیاہ پونٛڈ ٲسۍ؟ کۭتیاہ ہار ٲسۍ؟ کۭتیاہ کٔڑۍ ٲسۍ؟ کیٛاہ لڑٲے کٔروٕ؟ کیٛاہ فتنہٕ بنٲوٕ؟ غریٖب کورِ کھیانایوکھ زہر، پونٛڈ پونٛڈ کٔرۍ کٔرۍ، کٔڑۍ کٔڑۍ کٔرۍ کٔرۍ، بالے تہٕ باقٕے چیٖزن پٮ۪ٹھ لڑایہِ، 20 لچھن سۄن، غریٖب کورِ کھیوٚو زہر۔ لڑایہِ چھِ کران کورِ مول تہٕ گوٚبرٕ مول، مان مان چھِ گژھان، مگر پننہِ معاشرُک تھوٚو نہٕ خیال۔ اتہِ ما ٲس غریٖب کورِ تہِ بسان، تٔمِس نَے 1 پونٛڈ تہِ واتہِ نہٕ۔ ہے، تٔمِس نا واتہِ 1 پونٛڈ تہِ، سۄ چھِ ودان آسان، سۄ چھِ دارِ کِنۍ وٕچھان آسان تہٕ سۄ گٔے زہر کھٮ۪نہٕ خٲطرٕ مجبوٗر۔ ژےٚ تہٕ مےٚ کھیٛانو۔ مگر یہِ ٲس عظیٖم مجلس، یہِ اوس عظیٖم رشتہٕ، امِچ بُنیاد ترٲوزِ دیٖنہٕ کِس بُنیادس پٮ۪ٹھ، اسلام کِس بُنیادس پٮ۪ٹھ۔ مگر اسہِ ترٛوو نہٕ ابتدا پٮ۪ٹھے۔ أسۍ ییٚلہِ وٕچھنہِ گٔے، گرٕ وٕچھے کرنہِ تہِ، اتہِ وٕچھ نہٕ امہِ ساتہٕ تہِ دیٖن واللہ۔ امہِ ساتہٕ تہِ وٕچھ نہٕ کوٗر چھےٚ نٮ۪ماز پرن واجِنۍ، قرآن چھُنہ پوٚرمُت۔ لڑکہٕ چھےٚ نٮ۪ماز پرن وول، قرآن چھُنہ پوٚرمُت۔ یہِ وٕچھُے نہٕ نہ کورِ مٲلۍ تہٕ نہ گوٚبرٕ مٲلۍ۔ دِیِو نظر آز، سٲنۍ رشتہٕ یِم کمزور دۄہ کھۄتہٕ دۄہ، سانٮ۪ن رشتن یِم پرابلم دۄہ کھۄتہٕ دۄہ یِوان، وجہ چھُ بُنیاد چھنہٕ آمٕژ صحیح طریٖقہٕ ترٛاونہٕ کینٛہہ۔ بُنیاد چھِ آمٕژ خرافاتو سۭتۍ ترٛاونہٕ، بُنیاد چھِ آمٕژ رسوماتو سۭتۍ ترٛاونہٕ، بُنیاد چھِ آمٕژ گٮ۪وَن وان سۭتۍ ترٛاونہٕ، بُنیاد چھِ آمٕژ وَنوَنو سۭتۍ ترٛاونہٕ، بُنیاد چھِ آمٕژ مرد و زن اِکے وٹہٕ سۄمبراوٕنۍ، اَمہِ پتہٕ راتس ڈانس کرُن۔ ییٚتہِ لعنتھٕے یوت چھُ برسان۔ بُنیاد آیہِ اَمے سۭتۍ ترٛاونہٕ۔ بُنیاد آیہِ نہٕ قرآنِ مجیٖد سۭتۍ ترٛاونہٕ۔ بُنیاد آیہِ، مہرازس اوس ہووُر گژھُن نٮ۪ماز پٔرِتھ۔ اوس نا گژھُن شام نٮ۪ماز پٔرِتھ، عصر نٮ۪ماز پٔرِتھ، فجر پٔرِتھ، اَمہِ دۄہ اوسُس تہجد تہِ پَرُن۔ اگر چلہِ ہس، اَمہِ دۄہ اوس مہرازس تہجد پَرُن، مہرنہِ تہجد پَرُن۔ اے عظیٖم پروردگار، بہٕ چھُس اَکہِ عظیٖم رِشتٕچ بُنیاد۔ یہِ بُنیاد گٔژھٕم سیوٚد گژھٕنۍ۔ یہِ خاندان یُس مےٚ نِش یِیہِ، یہِ گوٚژھُم سیٚزرس پٮ۪ٹھ روزُن، یہِ گوٚژھ عزتُک بنُن باعث، یہِ گوٚژھُم نہٕ بے عزتی ہُنٛد باعث بنُن۔ مگر ژٕ روٗدُکھ اتھ فجرس نژنس سۭتۍ، گٮ۪وُن راتس، شۄنٛگُن سحرس۔ گٮ۪وُن راتس، شۄنٛگُن سحرس۔ یہِ چھُ یتھ شہرس طریٖق۔ آبہٕ بدل پیٹرول نارس۔ یہِ چھُ یتھ شہرس طریٖق۔